أحسن الله أجورنا وأجوركم بمصاب الحسين عليه السلام. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله السميع العليم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق، والصلاة والسلام على النبي الأمي المكي الهاشمي القرشي المدني السيد البهي والسراج المضيء، نقطة دائرة الوجود، صاحب المقام المحمود وصاحب الوقار والسكينة، المدفون بأرض مدينة، العبد المؤيد والمصطفى الأمجد والرسول المسدد أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين الغر الميامين المنتجبين الأكرمين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. ولعنة الله على أعدائهم وقتلتهم وغاصبي حقوقهم ومنكري فضائلهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، فقد قال سبحانه تبارك وتعالى في محكم كتابه المبين وفرقانه المتين، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. فالذين آمنوا به وعزروه ونصروه واتبعوا النور الذي أنزل معه أولئك هم المفلحون. اللهم صل على محمد وآل محمد. السلام عليك يا مولاي يا أبا عبد الله وعلى الأرواح التي حلت بفنائك. عليكم مني جميعا سلام الله أبدا ما بقيت وبقي الليل والنهار، ولا جعله الله آخر العهد مني لزيارتكم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين ورحمة الله وبركاته. ارباب عزا، ارباب ایمان، ارباب عشق الہی، سید الشہداء۔ شب عاشور، یقیناً بہرحال عزیزان گرامی، مجالس ہُنٛد سلسلہٕ اوس جاری۔ اکھ موضوع اکھ اوس سرکار ختمی مرتبس متعلق۔ اگرچہ بہرحال مےٚ اتھ موضوعس سۭتۍ انصاف ہیوٚک نہٕ کٔرِتھ، مگر بہرحال کیٛازِ نہ چھُ بیانُک موقعہٕ، نہ چھُ فضائلن ہُنٛد موقعہٕ۔ کیٛازِ بس یُتُے یوت چھُ تصور کرُن کہِ از چھُ شب عاشورہ۔ ہر شب عاشورہ تہٕ عاشورہ کیٛاہ چھُ؟ پرٛٮ۪تھ مُسلمانس پزِ امیُک احساس کرُن کہِ عاشورہ کیٛاہ چھُ تہٕ شب عاشورہ کیٛاہ چھُ۔ کیٛازِ پروردگار عالم فرماوان، لقد كان لكم في رسول الله أسوة حسنة۔ تُہنٛدِ خٲطرٕ چھُ اسوہ حسنہ عملِ پیغمبر، یعنی تی کٔرِو یہِ پیغمبرن کوٚر۔ تِتھے پٲٹھۍ پٔکِو یِتھ پٲٹھۍ پیغمبر پکان اوس۔ ایمان گوٚو یِہوٚے کہِ تُہۍ کٔرِو اتباع پیغمبر۔ قل إن كنتم تحبون الله فاتبعوني يحببكم الله۔ اگر کٲنٛسہِ دعویٰ آسہِ، مےٚ چھُ پروردگار عالمس سۭتۍ محبت، بہٕ چھُس پروردگار عالم سُنٛد بندٕ، معیار چھُ یہِ، قرآن ونان، ثٲبت کر، ژےٚ چھُے خۄدایس سۭتۍ محبت۔ کِتھ پٲٹھۍ ننہِ ژےٚ چھُے خۄدایس سۭتۍ محبت؟ قرآن ونان، ونُکھ حض کٔرِو میٲنۍ اتباع، اتھ نوٗرس کٔرِو اتباع، پیغمبرس کٔرِو اتباع، پیغمبرس کٔرِو احترام، پیغمبرس کٔرِو تعظیٖم۔ چنانچہ خلاق کائنات پروردگار عالم پانہٕ فرماوان قرآن پاکس منٛز کہِ بہٕ کرٕ دفاع أمِس پیغمبرس یُس تہِ أمِس تعظیٖم کرِ، یُس گُستاخی کرِ أمِس پیغمبرس متعلق۔ پیغمبرس متعلق نہٕ صرف پیغمبر سٕنٛدِ شانس، بلکہ پیغمبر فرماوان، حسین مني وأنا من الحسين۔ أحب الله من أحب حسينا۔ حسین چھُ میون، بہٕ چھُس حسین سُنٛد۔ خدایا، سُہ تھٲوزٮ۪ن دوست یُس حسینس دوست تھایہِ۔ خدایا، سُہ تھٲوزٮ۪ن دُشمن یُس خدایس دُشمن تھایہِ۔ کیازِ؟ یہِ چھُنہٕ حسین، یہِ چھُنہٕ بدن، بلکہ لحمك لحمي ودمك دمي۔ اے حسین، چون خوٗن چھُ میون خوٗن، چون ماز چھُ میون ماز، چون بدن چھُ میون بدن۔ وۄنۍ اگر حسینس سۭتۍ کانٛہہ گُستاخی کرِ، گویا پیغمبرس سۭتۍ کٔرٕن کانٛہہ گُستاخی۔ وۄنۍ اگر کانٛہہ حسینس اذیت دِیہِ، گویا پیغمبرس دِژٕن اذیت۔ اور عزیزان گرامی، خلاق کائنات پروردگار عالم اکھ نمونہٕ پیش کران، یُس گُستاخ آسہِ، چاہے سُہ نبوت گُستاخ آسہِ، چاہے رسالت گُستاخ آسہِ، چاہے امامت گُستاخ آسہِ۔ اَسہِ کیٛاہ پَزِ حض کَرُن؟ بہٕ مگر اکھ جملہٕ عرض، مگر تُہۍ وٕچھِو گۄڈٕنٮ۪تھ خلاق کائنات تٔمِس گُستاخس یُس پیغمبرس ستاوان اوس، یُس پیغمبرس اذیت دِوان اوس، اور اتھ حدس تام گٔژھ اذیت کہِ آواز دِژ تس، يا أيها الذي نزل عليه الذكر إنك لمجنون۔ اے سُہ ذات یُس ونان مےٚ چھُ قرآن یِوان، یُس ونان مےٚ چھُ قرآن نازل گژھان، تُہۍ چھِو دیوان۔ یعنی دیوان، یعنی العیاذ باللہ، تُہُنٛد دٮ۪ماغ چھُ ڈوٚلمُت۔ تۄہہِ چھُنہٕ دٮ۪ماغ صحیح۔ پیغمبرس کوٚرُن دٮ۪ماغ مُبارکس حملہٕ۔ یِتھ پٲٹھۍ واریاہ گُستاخ وٕنکٮ۪س ونان کہِ حسین علیہ الصلوۃ والسلام کٔر غلطی۔ کیازِ کٔر غلطی؟ کیازِ قرآن ونان، ولا تلقوا بأيديكم إلى التهلكة۔ پنُن پان مہ ترٲیتو ہلاکتس منٛز۔ کیازِ ترٛوو حسینن پنُن پان ہلاکتس منٛز؟ تعجب چھُ، یُس حسین مالکِ قرآن، یُس حسین وارثِ قرآن، یُس حسین عالمِ قرآن، یُس حسین علم الکتاب تھاوان، تس ونان أمۍ کوٚر قرآنس خلاف، پنُن پان ترٛووُن ہلاکتس منٛز۔ گوٚو، از چھِ أمِس تران یہِ آیت فکرِ، حسینس ٲس نہٕ آیت تران فکرِ کِہیٖنۍ۔ مگر یہِ گُستاخ، یُس یہِ گُستاخی کرِ، ہاں، اگر جہالت آسہِ، اگر بے خبری آسہِ، تیٚلہِ چھُ ضروٗری علم حٲصِل کرُن۔ ژےٚ چھِ خبردٲری ضروٗری۔ مگر اگر واقعی گُستاخ چھُ گوٚمُت، یِتھ پٲٹھۍ ولید بن مغیرہ گُستاخ اوس گوٚمُت، یُس پیغمبرس اوس ونان، إنك لمجنون، تُہۍ حض چھِو دیوانہٕ۔ تۄہہِ حض چھُ دٮ۪ماغ کوٚرمُت، العیاذ باللہ۔ خلاق کائنات پروردگار عالم دیُت صدا، میون، والقلم وما يسطرون۔ اے محمد، قسم چھُم قلمُک، قسم چھُم تمیُک یہِ قلمن لیوٚکھ، یتھ منٛز قلمن لیوٚکھ، إنك لمجنون۔ الصلوات پر محمد۔ والقلم وما يسطرون، ما أنت بنعمة ربك بمجنون۔ اے میانہِ حبیب، تُہۍ نہ حض چھِو دیوانہٕ کینٛہہ، بلکہ بہٕ چھُس تُہنٛدِس دٮ۪ماغ مُبارکس ذمہٕ دار، کیازِ بہٕ چھُسے وحی سوزان، بہٕ چھُسے وحی نازل کران۔ مگر یہِ گُستاخ، أمِس چھِ 10 عٲب، أمِس چھِ 10 خٲمی، أمِس چھِ 10 کمزوری، یُس یہِ گُستاخی چھُ کران۔ میٲنِس حبیبس سۭتۍ کریا کانٛہہ گُستاخی؟ خدا ونان، فلا تطع المكذبين، یہِ چھُ بوٚڑ بارٕ اپُز۔ ولا تطع كل حلاف مهين، یہِ چھُ کتھِ کتھِ پٮ۪ٹھ اپُز قسم ہاوان۔ هماز مشاء بنميم، یہِ چھُ چُغل خور، دُفن دراز چھُ، یہِ چھُ اورٕچ کتھ یور، یورٕچ کتھ یور رلاوان۔ مناع للخير، یہِ چھُ لُکن خیر نِش پتھ رٹان، معتد، یہِ چھُ سرکش، اثیم، یہِ چھُ گناہگار، عتل، یہِ چھُ بدخو، بعد ذلک زنیم، یُس تہِ پیغمبرس متعلق گستاخی کرِ، خداوند عالم ونان، یُس یہِ گستاخ چھُ ولید ابن مغیرہ، بعد ذلک زنیم، یہِ چھُ یوٗتاہ پس کہِ أہنٛدِ نسلُک چھُنہٕ پتہٕ أمِس مول کُس چھُ۔ أمِس کُس چھُ مول؟ یہِ چھُ قرآن ونان زنیم، زنیم۔ زنیم ونان تس، ییٚمِس نہٕ مٲلۍ سُنٛد کانٛہہ پتہٕے آسہِ۔ یعنی أمِس یُس گستاخی کٔرمٕژ۔ بس عزیزان گرامی، چنانچہ وۄنۍ عزیزان گرامی، پیغمبر صلی اللہ علیہ وسلم، محمد صلی اللہ علیہ وسلم صدا دِوان، اولنا محمد، آخرنا محمد، اوسطنا محمد، کلنا محمد۔ صلوات پٔرِو برابر۔ عزیزان گرامی، حسین چھُنہٕ پانہٕ کِہیٖنۍ۔ حسین، أمِس متعلق فرماوان پیغمبر، انا من الحسین، حسین منی و انا من الحسین۔ وۄنۍ اگر ونان کانٛہہ کہِ ہلاکتس منٛز ترٛووُن پنُن پان، نہ عزیزان گرامی، یہِ آیت چھنہٕ مکمل یِوان پرنہٕ کینٛہہ۔ کاش یہِ پرِ ہے یہِ آیت مکمل۔ چنانچہ یہِ آیہ مبارکہ کمہِ ساتہٕ آیہِ؟ یہِ آیہ مبارکہ آیہِ تمہِ ساتہٕ ابو ایوب انصاری بیان کران۔ سُہ ابو ایوب انصاری، ییٚمہِ سٕنٛدِس گرس منٛز تمہِ ساتہٕ پیغمبرن قرار کوٚر، ییٚمہِ ساتہٕ مکہ پٮ۪ٹھ ہجرت کٔرِتھ پیغمبر مدینہ منورہ وٲتۍ۔ وُنہِ اوسُس نہٕ پنُن مکان کینٛہہ، وُنہِ اوسُس نہٕ پنُن ٹھِکانہٕ کینٛہہ، وُنہِ اوسُس نہٕ پنٕنۍ جاے کینٛہہ۔ اتے اوس پرٛٮ۪تھ مدیٖنُک نفر ونان، سانے گرِ روٗزتن رسول، سانے گرِ روٗزتن رسول، سانے گرِ روٗزتن رسول۔ پیغمبرن دوٚپُکھ، ترٛٲیوُن میون اوٗنٹ یَلہٕ۔ أمِس ترٛٲیِو رَس یَلہٕ، میٛٲنۍ سوٲرۍ ییٚتٮ۪ن یہِ ٹھٔہرِ، بہٕ کرٕ تٔتی قرار۔ چنانچہ پیغمبر سٕنٛز سوٲرۍ ییٚلہِ یَلہٕ آیہِ ترٛاونہٕ، مدیٖنس پھیران، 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 پھیران ووت توٚتَن، ییٚتٮ۪ن زَن ابو ایوب انصاری سُنٛد مکان اوس۔ پیغمبر ووت اتھ مکانس منٛز، أتھۍ گرس منٛز روٗد۔ یِہوٚے ابو ایوب انصاری بیان کران، یہِ آیہ مبارکہ کر سا آیہِ، کمہِ ساتہٕ سا آیہِ، امِچ حقیقت کیٛاہ سا چھِ، یتھ زن لوٗکھ غلط چھِ استعمال کران سرکار سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلامس متعلق۔ کمہِ ساتہٕ سا آیہِ؟ ابو ایوب انصاری بیان کران، دپان، ییٚمہِ ساتہٕ اسلامن فتح لوٚب، ییٚمہِ ساتہٕ اسلام کامیاب گوٚو، تہٕ صحابیو دوٚپ، وۄنۍ کیٛاہ چھُ پیغمبرس مدد کرنٕچ ضروٗرت؟ وۄنۍ کیٛاہ چھُ اَسہِ پنُن پان پیغمبر صٲبنِس مِشنس یا جہادس منٛز ترٛاونُک ضروٗرت؟ بس فوراً آیہِ مبارکہ، وَأَنفِقُوا فِي سَبِيلِ اللَّهِ، پنُن پان مہٕ بچٲیِو، پنُن پان مہٕ تھٲیِو پتھ، کیٛازِ یُس تہِ پنُن پان پتھ تھایہِ، تۄہہِ چھُو فرض پنُن پان کٔرِو خرچ، پنُن مال کٔرِو خرچ، پنُن عزت کٔرِو خرچ فی سبیل اللہ، ولا تلقوا بأیدیکم الی التہلکہ۔ پنُن پان مہٕ ترٛٲیِو ہلاکتس منٛز۔ یعنی یُس پنُن پان بچایہِ، سُہ چھُ ہلاکتس منٛز۔ یُس پنُن پان بچایہِ، سُہ چھُ بربٲدی منٛز۔ یُس پنُن پان بچایہِ، سُہ چھُ تبٲہی منٛز۔ لہذا حکمِ خدا چھُ، پنُن پان مال کٔرِو قربان در راہِ خدا۔ اگر نہٕ در راہِ خدا کٔرِو، تیٚلہِ چھُو ہلاکت۔ در راہِ خدا پنُن پان قربان کرنہٕ سۭتۍ چھِ بنان شہادت۔ لہذا سرکار سید الشہداء پیوٚو نظر قرآنس، مےٚ پزِ پنُن پان بچاوُن۔ قرآنن ووٚنُس، وَأَنفِقُوا فِي سَبِيلِ اللَّهِ۔ خبردار حسین، پنُن پان بچٲوِزِ نہٕ، یہِ کر انفاق، یہِ کر خرچ۔ کیازِ یُس تہِ پنُن پان بچاوان چھُ، یُس تہِ پنُن پان جہاد نِش پتھ رٹان چھُ، یُس تہِ پنُن پان قربٲنی نِش پتھ رٹان چھُ، نتیجہٕ کیٛاہ چھُ نیران؟ سُہ چھُ ہلاکتس منٛز گژھان۔ مگر یہِ قربٲنی کۭژاہ عظیٖم، یِمن مُسلمانن پزِ ہے احساس کرُن، یہِ قربٲنی کۭژاہ عظیٖم چھِ عزیزانِ گرامی۔ چنانچہ سُہ قوم یُس دُنیاہس منٛز متمدن قوم یِوان ماننہٕ، ترقی یافتہٕ قوم یِوان ماننہٕ، یِمن پننہِ ٹیکنالوجی پٮ۪ٹھ ناز، یِمن پننِس علمس پٮ۪ٹھ ناز، یِمن پننِس تمدنس پٮ۪ٹھ ناز، یِمن پننِس کلچرس پٮ۪ٹھ ناز، یِمن پننِس پرٛٮ۪تھ چیٖزس پٮ۪ٹھ ناز، اتھ یتھ تُہۍ مغرب چھِو ونان، یتھ تُہۍ مغرب چھِو ونان، یتھ راز چھُ۔ مگر یِم تہِ زانان پرٛٮ۪تھ ترقی ٲسِتھ، قومٕچ ترقی چھِ، قومُک کمال چھُ ناقص، یوٚتام نہٕ قربٲنی آسہِ، یوٚتام نہٕ قربٲنی آسہِ۔ لہذا یِمو کوٚر پنُن کمال حٲصِل کرنہٕ خٲطرٕ، پنُن کلچر، پنُن تمدن مکمل کرنہٕ خٲطرٕ بنٲو یِمو نقلی قربٲنی۔ چنانچہ عزیزان گرامی، تُہۍ چھِو وٕچھان، پرٛژھِو یِمن، یِم اگر یہِ ۂتِس منٛز اویزان چھِ ترٛاوان، کیٛاہ چھِ وَنان اَتھ؟ یُس نہٕ اَتھ لباسُک جُز چھُ بنومُت، اَتھ چھِ مُسلمان تہِ لاگان، اَتھ چھِ مُسلمان تہِ لاگان۔ یا اَتھ وَنان ٹاے، یا وَنان نٮ۪ک ٹاے۔ یِمن پرٛژھتو، یہِ کیٛازِ چھِ لاگان؟ کر سا پرٛژھتہٕ؟ أمِس عیٖسٲیَس پرٛژھتہٕ، یہِ کیٛازِ لاگان؟ بہٕ کرٕ ہا بحث وٕنکیٚس، وۄنۍ چھُنہٕ موقعہٕ۔ تیوٗت قربٲنی کۭژاہ اہم چھِ۔ سٲری وَنان، یہِ ہسا چھِ أسۍ لاگان، یہِ ہسا چھِ نِشٲنی صلیٖبٕچ۔ صلیٖبٕچ نِشٲنی۔ یہِ ہسا ٹاے۔ صلیٖب کیٛاہ سا؟ یعنی سون سُہ خۄدا صٲبُن نیٚچوٗ، یُس کلمت اللہ چھُ، یُس روح اللہ چھُ، یُس أسۍ مانان چھِ، سُہ ہسا آو پھاسہِ کھالنہٕ۔ یعنی تٔمۍ ہسا دِژ قربٲنی۔ سُہ ہسا آو قربان کرنہٕ۔ لہذا تمِچ یاد مناونہٕ خٲطرٕ چھِ أسۍ یہِ صلیٖب پننِس ۂتِس منٛز ترٛاوان۔ کیٛازِ؟ امہِ بغٲر چھِ تمدن ناقص، امہِ بغٲر چھُ کلچر ناقص، امہِ بغٲر چھنہٕ کٕہٕنۍ ترقی۔ لہذا یہِ صلیٖب چھِ ترٛاوان۔ حالانکہ قرآن مجید ونان، "ما صلبوہ وما قتلوہ"، نہ آو سُہ قتل کرنہٕ، نہ آو تٔمِس پھٲسۍ۔ کٔمِس جناب؟ عیسیٰ چھُ قرآن مانُن، قرآن ونان، تٔمِس نہ آیہِ نہٕ پھٲسۍ دِنہٕ، سُہ نہ آو نہٕ قتل کرنہٕ، سُہ آو آسمانس پٮ۪ٹھ بلند کرنہٕ۔ یعنی نہ آو قتل کرنہٕ، نہ آیہِ تٔمِس پھٲسۍ دِنہٕ، کانٛہہ قربٲنی نہٕ کِہیٖنۍ۔ مگر یِمو نقلی قربٲنی بنٲوٕکھ۔ امہِ نقلی قربٲنی ہٕنٛدۍ نِشان تھٲیِکھ پننٮ۪ن ہٹٮ۪ن منٛز، تاکہ تمدن گژھِ مکمل گژھُن۔ یہِ مُسلمان کوتاہ، اللہ اکبر، کم فکر چھُ کہ أمِس چھِ اصلی قربٲنی۔ اصلی قربٲنی، امیُک ذکر چھُنہٕ یہِ کران۔ اصلی قربٲنی، امِچ نِشانات چھُنہٕ یہِ بلند کران۔ یہِ علم کیٛاہ چھِ؟ یہِ چھِ اصلی قربٲنی ہٕنٛز نِشٲنی۔ یہِ تعزیہ کیٛاہ چھُ؟ یہِ چھِ اصلی قربٲنی ہٕنٛز نِشٲنی۔ سۄ قربٲنی یَتھ قرآن مجید ونان، "وفدیناہ بذبح عظیم"۔ ؤلِو صلوات۔ بلند آواز سۭتۍ بیٛاکھ صلوات۔ لہذا عظیم قربٲنی آسہِ شبِ عاشور۔ اَسہِ پَزِ اَسہِ قربٲنی قدر کَرٕنۍ۔ اَسہِ پَزِ اَمہِ قربٲنی ہُنٛد ذِکر کَرُن۔ مُسلمان یِہٕنٛزِ قربٲنی ہُنٛد ذِکر کران، ٹاے لاگان، صلیب لاگان، نقلی قربٲنی ہُنٛد ذِکر کران، مگر اَسہِ چھِ مُسلمانن اصلی قربٲنی۔ سۄ تہِ کۄس قربٲنی؟ وفدیناہ بذبح عظیم۔ ذبح عظیم یعنی سرکار سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛز قربٲنی۔ اکھ صلوات پٔرِو تِہنٛدِس شانس۔ بشرف حضرت امام حسین علیہ الصلوۃ والسلام، تسٕنٛدِس ناوس پٮ۪ٹھ سوٗزِو لول سان آوے بُلند صلوات۔ لہذا ییٚمہِ دۄہ یہِ قربٲنی پیش آیہِ کرنہٕ، عاشورہ، شبِ عاشور، اَسہِ کیٛاہ پَزِ کَرُن؟ قرآن مجید ونان، اگر خدایس سۭتۍ محبت چھُے، اتباع پیغمبر کر۔ یعنی یہِ پیغمبرن کوٚر، تی کر۔ عاشورُک دۄہ، محرمس منٛز، تی کر، یہِ کٔمۍ، اللہ اکبر، پیغمبر چھُ کوٚرمُت۔ تہٕ عزادارانِ امام حسین، الحمدللہ، تُہۍ چھِو خوش نصیب، کیٛازِ تُہۍ چھِو تَتھ وَتہِ پٮ۪ٹھ پکان یۄس جناب پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سانہِ خٲطرٕ معین چھِ۔ مگر الحمدللہ، بہٕ کرٕ قربٲنی ہُنٛد ذِکر، اَتھ چھُنہٕ کٕہٕنۍ شک۔ سرکار سید الشہداء سٕنٛز قربٲنی کۭژاہ عظیٖم قربٲنی۔ تُہۍ چھِو کران مال تہِ قربان، جان تہِ قربان، اولاد تہِ قربان، مگر اَسہِ تہِ پَزِ کینٛہہ قربان کرُن۔ اَسہِ تہِ پَزِ کینٛہہ قربٲنی دِنۍ۔ کیٛاہ کرو قربان، کِتھ پٲٹھۍ کرو قربان؟ الحمدللہ، تُہۍ چھِو بہتر زانان۔ یہِ چھُ کربلا ہیٚچھناوان اَسہِ، کِتھ پٲٹھۍ چھِ آسان قربٲنی دِنۍ۔ کِتھ پٲٹھۍ میدانِ کربلاہَس منٛز اوس پرٛٮ۪تھ شہیٖد دَپان، گۄڈٕ گوٚژھُس بہٕ شہیٖد گژھُن، گۄڈٕ گوٚژھُس بہٕ شہیٖد گژھُن۔ بہٕ کرٕ ہا پنُن پان پننِس بٲیِس پٮ۪ٹھ۔ لہذا پننِس بٲیِس پٮ۪ٹھ قربان کرُن، پننِس بٲیِس کانٛہہ خدمت کرٕنۍ، پننِس بٲے سُنٛد دِل رچھُن، مگر مقصد اکھ گژھِ آسُن سید الشہداء علیہ الصلوۃ والسلام۔ لہذا الحمدللہ، أسۍ چھِ تُہُنٛد شُکر گُزار سٮ۪ٹھاہ، کیٛازِ اوترٕ کریو اَسہِ اعلانہ اکھ آواز اکھ تُجے اَسہِ تٔمِس پننِس دوستس مُتعلق یُس پانہٕ واقعی خدمت اوس کران، یِمن مجالسن ہُنٛد اہتمام کران، یِمن محافلن ہُنٛد اہتمام کران، یعنی جناب فدا حسین صٲب، اہل بیت فاؤنڈیشن سیکرٹری، الحمدللہ دستِ تعاون دیُتوٕ تۄہہِ۔ اتھ چھُنہٕ کٕہٕنۍ شک، بہٕ چھُس سٮ۪ٹھاہ شُکر گُزار یتھ کمزور آوازِ پٮ۪ٹھ واریاہو دوستو کوٚر لبیک، لبیک کوٚرُکھ الحمدللہ، کینٛژھا نذرانہ دیُتُکھ، مگر وُنہِ چھِ ضروٗرت۔ یِمو نہٕ وُنہِ اتھ منٛز شرکت چھِ کٔرمٕژ، بہٕ چھُس گُزٲرِش کران تِم تہِ کٔرِو شرکت۔ وَأَنفِقُوا فِي سَبِيلِ اللَّهِ، پنُن ییٚلہِ کینٛژھا خرٕچ چھُو کرُن، کٔرِو در راہِ خدا۔ وَلَا تُلْقُوا بِأَيْدِيكُمْ إِلَى التَّهْلُكَةِ۔ اگر بچاوو، بچٲوِتھ ہٮ۪کو نہٕ أسۍ سُہ بچٲوِتھ کینٛہہ، بلکہِ اگر بچاوُن چھُ، در راہِ خدا چھُ خرٕچ کرُن۔ لہذا الحمدللہ، تُہۍ چھِو گامے درٛمے سۄکھرے قدمے امام حسین زیارت و مجالس برپا کران۔ لہذا یِتھے پٲٹھۍ بہٕ چھُس بیٚیہِ گُزٲرِش کران، انشاءاللہ أمِس برادرس ییٚمہِ ساتہٕ تُہنٛدِ اَتھٕ سۭتۍ، دستِ تعاوُن سۭتۍ انشاءاللہ صحتِ کامل بنہِ، پتہٕ الحمدللہ یۄس تہِ سُہ خدمتا کرِ، تتھ منٛز آسو أسۍ سٲری شٲمِل۔ ؤلِو صلوات۔ لہذا نماز ٲسِن، اَسہِ چھِ سۄ نماز پرٕنۍ یۄس پیغمبرن کرو اتباع۔ اَسہِ چھُ روزٕ دَرنہِ، پیغمبرن دَرِ روزٕ اتباع۔ لہذا عاشورُک دۄہ کیٛاہ چھُ کرُن؟ ییٚمہِ دۄہ قربٲنی چھِ۔ ییٚمہِ دۄہ یہِ قربٲنی، ییٚمہِ سۭتۍ اسلامُک اللہ اکبر بُتھ گوٚو سُرخ رو۔ ییٚمہِ سۭتۍ ولایتُک بُتھ گوٚو سُرخ رو۔ یہِ کٔژ اَمہِ دۄہ کیٛاہ پَزِ اَسہِ کَرُن؟ چنانچہ ترمذی شریف، یعنی سُنی باین ہٕنٛز اکھ کتاب اکھ چھِ، یِمن چھِ صحاح ستہ، یعنی شےٚ کتابہٕ چھِ یِمن صحیح۔ اَسہِ چھَنہٕ اکھ تہِ صحیح، اَسہِ چھُ اَکُے صحیح، سُہ کیٛاہ چھُ؟ قرآنِ۔ مطلب پتہٕ ٲسۍ تَتھ کُلینین ٲسۍ تَتھ لیٚچھمٕژ، شیخ مفیدن ٲسۍ تَتھ لیٚچھمٕژ، شیخ ششترین کٔمۍ تہِ ٲسۍ تَتھ لیٚچھمٕژ۔ أمۍ چھِ دَپان، نہ، یہِ چھِ أکۍ اِنسانن لیٚچھمٕژ، اَتھ ہیٚکہِ اَتھ منٛز یہِ غلطی ٲسِتھ۔ لہذا اَسہِ چھُ اصوٗل پَنُن، اگر کانٛہہ تہِ حدیث آسہِ، أسۍ چھِ رَلاوان قرآنَس سۭتۍ۔ اگر قرآنن قبوٗل کوٚر، أسۍ چھِ رَٹان سُہ حدیث۔ اگر قرآنن چھوٚک، أسۍ چھِ دَپان، نہ سا، یہِ گوٚو چھَکُن، چاہے سُہ ٲسۍتن شیخ کُلینی صٲبنٕے لیوٚکھمُت، چاہے سُہ ٲسۍتن شیخ صدوقنٕے لیوٚکھمُت۔ لہذا عزیزانِ گرامی، صحیح ترمذیس منٛز حدیث شریف، اتھ چھِ ونان حدیث ام سلمہ۔ چنانچہ الحمدللہ تۄہہِ آسہِ بوٗزمُت محدث دہلوی، یِم چھِ زٕ ترٛےٚ محدث، شاہ ولی اللہ دہلوی، تٔمۍ سٕنٛز کِتاب چھِ ازالۃ الخفا۔ کم کم کِتابہٕ کیٛاہ کیٛاہ چھُ لیوٚکھمُت؟ بہرحال، تِہُنٛدُے نوٗرِ نظر گوٚو شیخ عبدالعزیز دہلوی۔ محدث عبدالعزیز، بوٚڑ بارٕ محدث سُنی باین ہُنٛد۔ أمِس پرٛژھُکھ، وَن سا، ژٕ کیٛاہ چھُکھ کران شبِ عاشورہ؟ ژٕ کیٛاہ سا کران روزِ عاشورہ؟ چھِ ونان أمِس۔ دوٚپنَکھ، بہٕ ہسا چھُس روزِ عاشورہ تہٕ شبِ عاشورہ کران کُرسی ادا۔ کُرسی پٮ۪ٹھ چھُس بہٕ بیٚہان۔ اَتے چھُس بہٕ پنٕنۍ زُرۍ، کورِ ہٕنٛدۍ نیٚچوۍ، نیٚچوۍ سٕنٛدۍ نیٚچوۍ، باپتھٕر، ہُمن ہٕنٛدۍ نیٚچوۍ، یِم سٲری چھُس بہٕ گرٕکۍ وٲلۍ اَتٮ۪ن جمع۔ پانہٕ چھُس بیٚہان کُرسی پٮ۪ٹھ، یِم چھُس بہٕ کران برونٛہہ کنہِ۔ اَتے چھُس پران بہٕ یِمن نِش حدیث ام سلمہ۔ حدیث ام سلمہ چھُس بہٕ بیان کران، یِہوٚے ہسا چھِ میٲنۍ کٲم روزِ عاشورہ تہِ، یِہوٚے چھِ میٲنۍ کٲم شبِ عاشورہ تہِ۔ کیٛازِ حدیث ام سلمہ، یِہوٚے حدیث چھُس بہٕ بیان کران۔ دوٚپُکھ، کیٛاہ سا چھُ بیان کران محدث دہلوی؟ کیٛاہ سا چھُ حدیث ام سلمہ ترمذی شریفس منٛز؟ دپان جناب ام سلمہ ام المومنین، یِتھ پٲٹھۍ حضرت عائشہ چھِ ام المومنین، یِتھے پٲٹھۍ چھِ حضرت ام سلمہ ام المومنین۔ دپان ام المومنین حضرت ام سلمہ بیان کران، اکھ دۄہ اوس کہِ میون گرٕ آو جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، پیغمبر اسلام، تِمو اوٚن تشریف میٲنِس گرس منٛز۔ ییٚمہِ ساتہٕ تِم میٲنِس گرس منٛز آے، اَتہِ ژاے یتھ حجرس منٛز، یتھ کمرس منٛز، دروازٕ کوٚرُکھ بنٛد۔ دوٚپنم، ام سلمہ، از اگر کانٛہہ یِیہِ، دروازٕ تھٲیزِ نہٕ یَلہٕ، کیٛازِ مےٚ چھُے خۄدایَس سۭتۍ راز و نیاز کَرُن، مےٚ چھے خۄدایَس سۭتۍ کینٛہہ کَتھٕ کَرنہِ۔ یہِ نہٕ کٲنٛسہِ دروازٕ یَلہٕ ترٛاوان، لہذا دروازٕ بنٛد، بہٕ چھُسے مراقبتس منٛز، بہٕ چھُسے پروردگار عالمس سۭتۍ رٲبطس منٛز، یور ترٛٲوزٮ۪ن نہٕ کانٛہہ۔ ونان اُم سلمہ، اُم محدث دہلوی بیان کران، ترمذی شریفس منٛز یہِ حدیث یِتھے پٲٹھۍ بیان کران، دپان، تانۍ آو لۄکُٹ شہزادٕ امام حسین علیہ الصلوۃ والسلام۔ یُتھُے حض امام حسین علیہ الصلوۃ والسلام آو، امام حسین علیہ الصلوۃ والسلامن لوٚگ اتھ دروازس کُن گژھُن۔ ہلکہٕ قدم کوٚرُن اتھ دروازس کُن۔ مےٚ رُکوو، مےٚ کٔرٕس تھپھ، مےٚ دوٚپ، حسین، اور مہٕ گژھ، کیازِ چون جدن چھُ منع کوٚرمُت۔ تٔمۍ چھُ ووٚنمُت، آز نہٕ کانٛہہ اندر ترٛاوُن، از دروازٕ بنٛد۔ دپان اُم سلمہ، حسینن ووٚن، بٔج دید، کیٛاہ میٲنۍ بٔڑۍ بابن ووٚن یا حسین تہِ رُکٲوزِ؟ اگر حسین یِیہِ، تٔمِس تہِ ترٛٲوزِ نہٕ دروازٕ یَلہٕ۔ دپان یوٗت بَڑِ ووٚن امام حسین علیہ الصلوۃ والسلامن کہِ پیغمبرن بوٗز أنٛدرٕ کنہِ۔ پیغمبر درٛاو فوراً نٮ۪بر۔ اُم سلمہ، میون حسین ترٛاوُن یَلہٕ، میون حسین ترٛاوُن یَلہٕ۔ یہِ حض چھُ بیان کران عبدالعزیز دہلوی، محدث دہلوی۔ ممبرس پٮ۪ٹھ لُکھ چھِ برونٛہہ کنہِ، رشتہٕ دار چھِ برونٛہہ کنہِ، اور کتاب ترمذی شریف منٛز یہِ حدیث بیان کران، دپان، اُم سلمہ، مےٚ حض ترٛوو حسین یَلہٕ۔ پیغمبرن روٚٹ پانس سۭتۍ، سرٛیٚہہ سردارن روٚٹ حسین پانس سۭتۍ۔ اندر گوٚو کمرس منٛز، شۄنٛگ پیغمبر، مگر سیٖنس پٮ۪ٹھ روٚٹُن حسین۔ تانۍ گوٚو بڑِ بڑِ وَدُن۔ تانۍ گوٚو بڑِ بڑِ وَدُن۔ یہِ آسہِ 9 ہجری۔ پیغمبر چھُنہ باحیات۔ پیغمبر وصال کر کوٚرُن 10 ہجریَس منٛز۔ دپان بڑِ بڑِ چھُ وَدُن گژھان۔ مگر مےٚ گوٚو نہٕ برداشت۔ کتہِ گژھِ ہا برداشت؟ رسول خدا وَتہِ اُم سلمہ کرِ ہا برداشت؟ دوان دوان گٔے، دروازٕ مُژرووُن۔ میانہِ سردار، تُہۍ کیازِ زار زار ونان؟ میانہِ تاجدار، تُہۍ کیازِ زار زار ونان؟ سید الانبیاء، ژٕ کیازِ گوٚو شاران؟ دوٚپُس، اُم سلمہ، وُنہِ اوسُم ملک آمُت، وُنہِ اوسُم جبریٖل آمُت۔ دوٚپُن، ژٕ چھُکھا حسینس یوٗت پیار کران؟ یہِ حسین یِیہِ کربلاہس منٛز شہید۔ تریشہِ ہوٚت بۄچھو تیٖژ۔ لُکھ دپان، یہِ اوس خبر ہٮ۪تھ آمُت۔ نہ، نہ، خبر ہٮ۪تھ اوس نہٕ آمُت۔ خبر ٲسٕن تمہِ دۄہ دِژمٕژ، ییٚمہِ دۄہ حسین زامُت اوس۔ تمہِ ساتہٕ آو نا ملک، ییٚلہِ پیغمبرن تشریف روٚٹ حسین، تمہِ ساتہٕ آو نا ملک، یا رسول اللہ، یہِ حسین یی شہید کرنہٕ۔ گوٚو خبر چھِ برونٛہہ آمٕژ دِنہٕ۔ تیٚلہِ کیٛاہ کرنہٕ اوس آز آمُت؟ آز اوس ذاکر بٔنِتھ آمُت۔ یعنی یہِ خبر چھِ، مرثی چھِ، مرثی پرنہِ اوس آمُت۔ بوزن وول کُس اوسُس؟ بوزن وول اوسُس پانہٕ رسول۔ لہذا عزادارو، ذاکر ییٚلہِ بیان کران، کُس چھُ بوزان؟ رسول خدا بوزان۔ ییٚلہِ ذاکر بیان کران، أمۍ معصوم روزان۔ ییٚلہِ ذاکر تَلہٕ وۄتھان، بۄنہٕ کنہِ کٲشِر پٲٹھۍ دٲیرس بیٚہوان امام جعفر صادق علیہ السلام۔ یہِ اوس ذاکر آمُت، یہِ اوس نہٕ خبر دِنہِ آمُت کینٛہہ۔ یعنی ذِکِر کٔرِو، وُنہِ چھُ پیغمبر زِندَے۔ دپان مجلس کٔرِو حسین سٕنٛز۔ زار زار ودان، اُم سلمہ ودان چھکھ وَد، کیازِ خبر دِنہِ اوس آمُت ملک۔ أتھۍ سۭتۍ دپان اُم سلمہ، امہِ پتہٕ درٛاو جناب حضوٗرن مےٚ کُن میٚژِ رژھِ ہنا۔ اکھ شیٖشہٕ ہنا۔ ییٚمہِ ساتہٕ اکھ شیٖشہٕ ہنا ترٛووُن اتھ منٛز میٚژِ رژھِ ہنا۔ دوٚپنم، اُم سلمہ، یہِ چھے پتہ یہِ کیٛاہ چھِ؟ یہِ اوس یِہوٚے ملک کربلہٕچ میٚژ۔ کربلہٕچ میٚژ۔ کیازِ ہوونم کربلا ہوونم، تمہِ منٛز أنۍ میٚژِ رژھِ ہنا۔ اے اُم سلمہ، یہِ تھٲیزِ محفوٗظ۔ وُنہِ چھُ پیغمبر ظٲہری حیاتس منٛز، وُنہِ چھِ 10 ہجری سپدنے۔ پیغمبر سُنٛد وصال چھُ وُنہِ گژھنے۔ چنانچہ اے اُم سلمہ، یہِ شیٖشہٕ تھٲیزِ محفوٗظ۔ مگر ییٚلہِ میون حسین مدیٖنہٕ منٛزٕ سفر کرِ، عراق کُن گژھِ، پتہٕ ٲسۍ پرٛٮ۪تھ دۄہ اتھ وٕچھان۔ ییٚلہِ پرٛٮ۪تھ دۄہ اتھ آسکھ وٕچھان، ییٚمہِ دۄہ اتھ میٚژِ خوٗن گژھِ، زٲنۍزِ میون حسین آو۔ 10.5 ہجری برونٛہہ۔ وۄنۍ آو 10.5 ہجری، شیٖشہٕ چھُ اُمہِ سلمہس نِش۔ پیغمبرن کوٚر وصال، تَمہِ پتہٕ کوٚر زہراہن وصال، تَمہِ پتہٕ کوٚر امیر المومنین تہِ شہادت۔ سنہٕ 40 تہِ گوٚو، مےٚ چھِ رژھِ ہن یِتھَے پٲٹھۍ۔ 56 منٛز کوٚر امام حسن مجتبیٰ علیہ السلامن شہادت دفن، مےٚ چھِ ہن چھِ یِتھَے پٲٹھۍ۔ تہٕ 50 وُہُر، 50 ؤری گُزرے، ییٚلہِ حسین کربلا درٛاو، ییٚلہِ حسین عراق درٛاو۔ درٛاو حسین عراق کُن، اللہ اکبر، اللہ اکبر۔ اُمہِ سلمہ چھَس پتہٕ پتہٕ نیران۔ میانہِ حسین مت گژھ نیران۔ دوٚپنَس، بہٕ دِمہٕ جواب، الہی، مےٚ چھُ کھسُن۔ اچھا، گژھ خۄدایَس حوالہٕ۔ حسین کربلاہَس کُن، آز چھِ پرٛٮ۪تھ دۄہ اَتھ شیٖشَس وٕچھان۔ حدیث ترمذی، حدیث اُمہِ سلمہ، عبدالعزیز دیلمی منبرس پٮ۪ٹھ بیان کران لوٗکھ بوزان۔ یہِ اوس تٔمِس طریٖقہٕ، یِتھ پٲٹھۍ أسۍ مجلس کران، تہٕ عزیزانِ گرامی، اُمہِ سلمہ بیان کران، ییٚلہِ تامَتھ اکھ دۄہ آو، بہٕ ٲسٕس پرٛٮ۪تھ دۄہ وٕچھان، از تہِ چھِ مےٚ ژٕے، از تہِ چھِ مےٚ ژٕے، از تہِ چھِ مےٚ ژٕے۔ مگر ییٚلہِ دٔہِم محرم آو، ییٚلہِ عاشورہ آو، بہٕ گٔیَس بے قرار، بہٕ چھَس گرٕ اندر اژان، گرٕ نٮ۪بر نیران، اندر اژان، نٮ۪بر نیران، بہٕ تھٔچِس، سٮ۪ٹھاہ تھٔچِس۔ اَکہِ بیٖٹھِس، مےٚ آیہِ زۄلہٕ۔ ییٚلہِ مےٚ زۄلہٕ آیہِ، أچھ تٔلۍ گٔیَم أچھ، خواب وُچھُم۔ خوابس منٛز وُچھُم، مُسلمانو آسہِ کیٛاہ پَزِ کَرُن۔ یہِ پیغمبرن کوٚر، دَپان، مےٚ وُچھ خوابس منٛز رسوٗلِ خۄدا۔ وَنُن نَنہٕ وول۔ سرِ مُبارکس خواب، سرِ مُبارکس میٚژ۔ أسۍ تہِ چھِنا تَوَے خواب لگان وۄتھان؟ أسۍ تہِ چھِنا تَوَے خواب لگان؟ دَپان، اُمہِ سلمہ، مےٚ کوٚر عرض، یا رسول اللہ، یہِ کیٛاہ حالت چھِ؟ یا رسول اللہ، یہِ کیٛاہ چھِ تُہٕنٛز حالت گٔمٕژ؟ تۄہے گریبان چاک چھُ، تۄہے تھٲومٕژ سرِ مُبارکس پٮ۪ٹھ میٚژ چھِ، تۄہے وَنان تہٕ نَنہٕ وٲلۍ۔ دَپان، اُمہِ سلمہس ووٚن پیغمبرن، اُمہِ سلمہ، شۄنٛگتھٕے چھکھا؟ شۄنٛگتھٕے چھکھا؟ میون حسین آو۔ بہٕ اوسَے کربلا، بہٕ اوسَے کربلا، تَتہِ اوسُم حسین میٚژِ پٮ۪ٹھ ڈولان۔ عزادارو، اَکہِ طرفہٕ اوس پیغمبر اَتھ کربلاہَس پھیران، مگر بیٚیہِ طرفہٕ اوس پوٚتُر موج جناب فاطمہ۔ آ، شبِ عاشور، شبِ عاشور، اللہ اکبر۔ امام حسین علیہ الصلوۃ والسلام کٔرۍ اصحاب جمع۔ أکسٕے جایہِ کٔرِتھ جمع۔ چنانچہ روایت چھِ، کربلاہس منٛز اوس حبیب ابن مظاہرس بوے، تٔمِس ٲسۍ وَنان علی ابن مظاہر۔ علی ابن مظاہر ٲسۍ وَنان تٔمِس۔ تٔمِس ٲس خانہٕ دارٮ۪ن تہِ کربلاہس سۭتۍ۔ دَپان، سۄ خانہٕ دارٮ۪ن درٛایہِ جناب زینب سٕنٛدِس خیمس کُن، علی ابن مظاہر سٕنٛز خانہٕ دارٮ۪ن۔ ییٚلہِ یِم جناب زینب سٕنٛدِس خیمس کُن درٛایہِ، اورٕ آو امام حسین۔ یہِ ژاو جناب زینب سٕنٛدِس خیمس منٛز۔ اَتہِ چھَس وَنان جناب زینب، ہے صٲبہ، میانہِ مولا، ژےٚ کوٚرتھا یِمن اصحابن امتحان؟ ییٚلہِ یِم تنہا ترٛاونَے۔ ییٚلہِ یِم تنہا ترٛاونَے، دَپان، ییٚلہِ یہِ علی ابن مظاہر خاندارنہِ بوٗز کہِ جناب زینبس چھُنہٕ وُنہِ اطمینان اصحابن ہٕنٛدِ وفا پٮ۪ٹھ، کیٛازِ تٔمۍ اوس وُچھمُت جناب زینبن ووٚنُس، یِتھ پٲٹھۍ میون بابہٕ ترٛووُکھ تنہا، میون جد ترٛووُکھ تنہا، میانہِ بایہِ ژےٚ تہِ ما ترٛاونَے تنہا۔ دَپان، علی ابن مظاہر سٕنٛز خانہٕ دارٮ۪ن آیہِ اصحابن صدا دِوان، ہیا اصحاب، وُنہِ چھِوا بِہِتھ؟ ہیا وُنہِ چھِوا بِہِتھ؟ جناب زینبس ما چھُو نہٕ وُنہِ اطمینان؟ سُہ حض چھُ یِتھ پٲٹھۍ فرماوان، ہیا نیٖرِو پنٕنۍ، دِیِو اطلاع جناب زینبس، دَپان تمام اصحاب یِم تہِ میدانِ کربلاہس منٛز ٲسۍ، تِمو تُجہِ تلوارٕ، پننِس ہَٹِس پٮ۪ٹھ تھایَکھ، آے جناب زینب سٕنٛدِ خیمس قریب۔ اے شہزادی، غلام چھُے حاضر، اگر نہٕ اطمینان چھُے، دِ حُکُم، أسۍ ژَٹو پنٕنۍ کلہٕ پننہِ تلوارِ۔ اللہ اکبر۔ شبِ عاشور، شبِ عاشور۔ ہاں، وَدُن چھُ، وَدُن چھُ۔ یہِ وَدنٕچ راتھ چھِ۔ کیٛازِ کربلاہس منٛز چھُنا وٕنکیٚس جناب زینب اور محمد ییٚلہِ کٲنٛسہِ درٛاو، امام حسینن فرموو نا، کٔرِو ژونٛگ ژھٮ۪تہٕ۔ ژونٛگ آو ژھٮ۪تہٕ کرنہٕ۔ چتاو بنٛد کرنہٕ۔ دوٚپنکھ، نیٖرِو وۄنۍ۔ اگر نہٕ یِتھ پٲٹھۍ نیٖرِو، اکھ اکھ معصوم تُلُن پانس سۭتۍ۔ اگر وتہِ کانٛہہ پرٛژھِ، تُہۍ کیٛازِ آیوٕ؟ دٔپۍزٮ۪کھ، أسۍ ٲسۍ أمِس معصوم سُنٛد زُو بچاوان۔ مگر امام حسین کیٛاہ وٕچھان، ییٚلہِ بیٚیہِ ژونٛگ آو زالنہٕ، شمع آو زالنہٕ، ساروٕے تھاوِ تلوار پانس سۭتۍ۔ بابا، بابا، أسۍ چھِ ییٚتہِ پروان، شمع گژھِ أسۍ ژلو۔ اتھ منٛز چھِ مُختٔلِف صحابو مُختٔلِف تقریٖر کٔرمٕژ۔ وٕنکیٚس چھُنہٕ موقعہٕ پرنُک۔ سید عبداللہ حنفیَن کیٛاہ ووٚن، ہُم کیٛاہ ووٚن، ییٚمۍ کیٛاہ ووٚن۔ کٲنٛسہِ ووٚن، اَسہِ اگر 70 لَٹہِ پارٕ پارٕ یی کرنہٕ، تَمہِ پَتہٕ تہِ ترٛاووکھ۔ ییٚلہِ امام سفیان رحمتہ اللہ دوٚپ، دوٚپنکھ، اَسہِ چھا یِمَن ترٛٲومٕتۍ تہٕ کینٛہہ ترٛٲیِو نفر آسمانَس کُن۔ پرٛٮ۪تھ أکِس ہووُن پَنُن مقام، پرٛٮ۪تھ أکِس ہووُن مقام۔ ییٚلہِ ساروی دوٚپُس، مولا، یہِ مقام کر گژھِ اَسہِ حاصِل؟ دوٚپُن، پگاہ عصر کہِ وقتہٕ۔ پگاہ 4۔ مطلب کیٛاہ گوٚو؟ مطلب گوٚو، ترٛیش ہیوٚت چھُ روزُن پگاہ دُپہرس تام، بتہٕ ہیوٚت چھُ روزُن پگاہ دُپہرس تام، تیٖر چھُ رٹٕنۍ پگاہ دُپہرس تام، تلوار چھو رٹٕنۍ پگاہ دُپہرس تام، تَمہِ پتہٕ گژھِ آزاد جنتس۔ بہٕ دَپس، مولا، عصرس وَن حظ۔ اگر جناب زینب پرٛژھِ، مےٚ کوٚت تامَتھ چھِ تانہٕ رَٹٕنۍ؟ مےٚ کوٚت تامَتھ چھِ تانہٕ رَٹٕنۍ؟ مےٚ کوٚت تامَتھ چھِ تماشہٕ رَٹٕنۍ؟ اللہ اکبر، اللہ، زانہِ جناب زینب، زانہِ جناب زینب سلام اللہ علیہا۔ حسین درٛاو خیمہٕ نٮ۪بر۔ حسین درٛاو خیمہٕ نٮ۪بر، اَکھ اوس کران اَکہِ طرفہٕ رسول خدا پھیران، بیٚیہِ طرفہٕ فاطمہ زہرا پھیران، اَوَے درٛاو حسین خیمہٕ نٮ۪بر۔ ییٚلہِ خیمہٕ نٮ۪بر درٛاس، ہلال ابن نافع بجلی چھُس پتہٕ پتہٕ پکان۔ پتہٕ پتہٕ پکان۔ أکِس جایہِ ٹھہریو مولا حسین۔ ہلال کوٚت گژھان؟ دوٚپنَس، مولا، تُہۍ چھِو نا تنہا؟ دُشمن چھُنا زیادٕ؟ بہٕ چھُس نہٕ یژھان تُہۍ روٗزِو تنہا۔ دُشمن ما واتناوِ تُہنٛد نۄقصان؟ دوٚپنَس، ہلال، وٕنکیٚس چھِ یِمو پتہٕ پتہٕ پکان۔ پگاہ ییٚلہِ عالم کرو۔ جزاکم ربکم، جزاکم ربکم۔ تہٕ ہسا وَنہٕ ہلال، وۄنۍ پَرٕ بہٕ مجلس، زٕ مجلس پَرٕ بہٕ، بس۔ امام حسینن چھِ زٕ مجلس پَرمَژٕ، اَکھ مجلس یہِ، زٕ ہلال پَرٕ۔ یہِ جاے چھےٚ پَتہ؟ دوٚپُس، نہ مولا۔ دوٚپُس، پگاہ آسہِ علی اکبر ییٚتی۔ دوٚپُس، ہلال، یہِ جاے چھےٚ پَتہ؟ دوٚپُس، نہ مولا۔ دوٚپنَس، پگاہ بناوٕ علی اصغرس پتہٕ۔ برٛونٛہہ کُن پکان۔ ہلال، یہِ جاے چھےٚ پتہ؟ نہ مولا۔ دوٚپُس، پگاہ یِنم علمدارن جاے۔ آنو کوٚرُن ہلالس۔ ہلال! ہلال، ہلال نہٕ جوابٕے دِوان۔ ہلال، ہلال نہٕ جوابٕے دِوان۔ امام حسینن کٔرٕس تَمہِ تھپھ تُلہٕ۔ ہلال اوس ژےٚ آلو کران، ژےٚ چھے نہٕ جوابٕے دِوان۔ دوٚپنَس، مولا، بوزان چھُس چون آلو۔ وۄنۍ جواب کیوں نہ چھُکھ دِوان؟ دوٚپُس، مولا، کَن گژھ۔ یَتھ جنگلَس منٛز کۄس کران المحموم۔ تَتھ چھُ ترجمہٕ تہِ گوٚمُت وۄنۍ، نفس المحموم۔ مگر یہِ چھُ اکھ روایت اکھ بیان کران۔ یہِ چھُ وَنان شبِ عاشور یۄس مجلس امام حسینن کوٚر، بطور تِمنٕے الفاظن منٛز، یِمن الفاظن منٛز محدث قُمین چھِ کٔرمٕژ۔ کیازِ؟ اَکہِ لٹہِ کوٚر تٕہٕنٛز گوٚبرن، ییٚلہِ اَکہِ لٹہِ تٕہٕنٛز گوٚبرن کوٚر، اللہ اکبر، اللہ اکبر، پتہٕ آس محدث قُمی خوابس منٛز۔ دوٚپنس، یہِ روایت چھے صحیح، مگر ییٚتٮ۪ن کوٚرُتھ ژےٚ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ ٲسۍ نہٕ پران۔ گۄڈٕنیتھ ٲسۍ یہِ کِتاب وٕچھان۔ اللہ اکبر، اللہ اکبر۔ کیٛاہ سۄ مجلس؟ دپان جناب امام حسین بیوٗٹھ کُرسی پٮ۪ٹھ شبِ عاشور۔ تیٚلہِ آیہِ سٲری، مولا، بہٕ چھُسا شہیٖد؟ آ۔ بہٕ چھُسا شہیٖد؟ آ۔ بہٕ چھُسا شہیٖد؟ امام حسینن ہیوٚت ساروٕے ہُنٛد ناو۔ دپان اَتہِ آو جناب امام حسن مجتبیٰ سُنٛد شہزادے قاسم۔ دوٚپنس، مولا، میون ناو چھُنا محضرِ شہادت؟ چھُنا ناو میون محضرِ شہادت؟ دوٚپُس، شاید یِہوٚے ما وقت آسہِ ہے، ییٚمہِ وقتہٕ ما آسہِ مجلس۔ دوٚپنس، گوٚبرا، ژٕ کیٛاہ وَنان چون ناو؟ چون لۄکُٹ بوے علی اصغر تہِ گژھِ شہیٖد۔ دوٚپنس، چون بوے علی اصغر تہِ یی شہیٖد کرنہٕ۔ اللہ اکبر۔ جناب قاسم ہاشمی خوٗن غیرت آس۔ دوٚپنس، مولا، کیٛاہ دُشمنا چھا خیمس منٛز؟ تتہِ مےٚ دٮ۪ل چھِ، تتہِ مےٚ پۄپھتٕر چھِ، دُشمنا چھا خیمس منٛز؟ دوٚپنس، نا گوٚبرا، خیمس منٛز نہٕ کینٛہہ۔ دوٚپنس، ادٕ یہِ گوٚو بوٗزِتھ جوانا کیٛاہ ووٚن؟ دوٚپنس، قاسم، اذا جفت روحی عطشا۔ اے قاسم، ییٚلہِ تریشہِ دادِ میون روح ہۄکھِ۔ تۄہہِ چھُ نا بوٗزمُت؟ کانٛہہ دَپان کٲنٛسہِ، "ہے، فلٲنِس ہا ہیوٚچھ مول میون۔ ہے، فلٲنِس ہا ہیوٚچھمُت زانٛہہ۔" مگر زانٛہہ چھُوا بوٗزمُت کٲنٛسہِ ہُنٛد روح؟ یہِ چھُ امام حسین دَپان، "مےٚ ہۄکھِ روح۔ کوتاہ آسہِ تریش؟" ہے، تریشا چاوُن امام حسین۔ ہے، تریشا چاوُن امام حسین۔ دَپان، ییٚمہِ ساتہٕ میون روح ہۄکھِ تریشہِ دادِ، تہٕ تُلن علی اصغر اتھن پٮ۪ٹھ۔ ییٚلہِ اتھن پٮ۪ٹھ تُلن، وکان یتلذا۔ علی اصغر آسہِ تلذی کران۔ تلذی چھِو تُہۍ جانان، اللہ اکبر۔ عزادارو، تلذی چھِ ونان، ییٚلہِ گاڈ آبہٕ منٛز نٮ۪بر کڑون، پتہٕ چھِ سۄ پھَل دِوان۔ پتہٕ چھِ سۄ پھَل دِوان۔ ییٚلہِ سۄ چھےٚ نا دِوان، تہٕ تامَتھ یوٚت تامَتھ تٔمِس طاقت چھُ آسان، پَنُن پان پَشران۔ مگر ییٚلہِ طاقت چھُس مۄکلان، پَتہٕ کیٛاہ کَران؟ پَتہٕ چھُ امام حسین فرماوان، امام حسین فرماوان، ییٚمہِ ساتہٕ یہِ حال آسہِ، اَدٕ تُلن بہٕ اَنن قتل ظالمن برونٛہہ کنہِ۔ پتہٕ ژٕ چھُکھ بہٕ کرٕ ہا عرض، یَوٕ چھُکھ اِشارٕ یوت کوٚرمُت، از کرٕ عرض۔ کیٛاہ حال گوٚو اَمہِ ساتہٕ؟ زٔمیٖن آسمان کُن پیوٚو ؤسۍ، ییٚمہِ ساتہٕ حسین فرماوان، وۄنۍ کڑن بہٕ میدان علی۔ کِتھ پٲٹھۍ اوٚنُن؟ أمِس تٔمِس تہٕ ظٲلمن دوٚپ، تۄہہِ کِتھ پٲٹھۍ اَنُن؟ نہ، قرآنِ ناطق اوس، قرآنِ ناطق اوس، اوس نا قرآنِ ناطق؟ ہے، کیٛازِ اوس نہٕ؟ سورہ قرآنِ مجیدس منٛز ساروی کھۄتہٕ لۄکُٹ سورہ کُس چھُ؟ سورہ کوثر۔ سورہ کوثر چھا حض کِنہٕ نہٕ؟ یہِ یُس یہِ سورہ کوثر لۄکُٹ سورہ، انا اعطیناک الکوثر، فصل لربک۔ اے میانہِ حبیب، مےٚ کٔرمے عطا کوثر۔ کیٛاہ کیٛاہ کوٚرمے عطا؟ کوٚرمے عطا۔ ژٕ دِ قربٲنی، اکھ پَر نٮ۪ماز، بیٚیہِ کر ونہر، بیٚیہِ دِ قربٲنی۔ قربٲنی چھِ دۄیہِ قٕسمٕچ۔ قربان چھِنہ گوش گژھان حجس، أمِس قربٲنی آسان۔ اکھ قربٲنی گٔے پتھر پاوُن تہٕ ذبح کرُن۔ پتھر پاوُن تہٕ ذبح کرُن۔ اللہ اکبر، اللہ اکبر۔ مثلاً، گوش اگر ژھاوُل چھُ قربان کران، پتھر چھُس پاوان، ذبح چھُس کران۔ اگر جانور قربان کران، پتھر پاوان، ذبح کران۔ مگر قرآن کیٛاہ وَنان؟ ونہر۔ اے پیغمبر، نہر گژھِ آسُن، نہر۔ نہر کۄس قربٲنی گٔے؟ نہر چھِ کران، اوٗنٹس چھِ گردنہِ منٛز تیٖر لایان۔ اَتہِ تُل حسین۔ دوٚپُن، مےٚ دِژ وٕنکیٚس قربٲنی۔ علی اکبر چھُ ذبیحہ، قاسم چھُ ذبیحہ، عباس چھُ ذبیحہ، مگر قرآن چھُ وَنان، لۄکُٹ سوٗرٕ ونہر، یہِ کر تہٕ نہر۔ اوے اوٚنُن جناب علی اصغر۔ ییٚلہِ جناب علی اصغرس حلقس تیٖر آو، تیٚلہِ ووٚنُس، "أمثلک یا بنی ینہر؟" اے میانہِ لولہٕ، ژٕ ہا نہر کر۔ مگر یہِ نہر کِتھ پٲٹھۍ گوٚو؟ اللہ اکبر۔ یہِ گٔے قربٲنی کِتھ پٲٹھۍ گٔے؟ اللہ تعالیٰ امام حسین۔ بس توجہ کٔرۍزیو، تصور کٔرۍزیو، مہمان وٲتۍزیو۔ حسین درٛاو علی اصغر ہٮ۪تھ، ختم کٔرٕم مجلس۔ الحمدللہ، تۄہہِ ووٚنوٕ سٮ۪ٹھاہ۔ ییٚمہِ ساتہٕ وۄنۍ میدان درٛاو، استقبال کوٚر۔ ظالمو۔ ہے، أمِس نہ چھُ تیٚلہِ یِوان دۄد تہِ کِہیٖنۍ۔ ہے، یِم نہ ترٛیش، یِم آسہِ نہٕ ترٛیش۔ امام حسینن کٔر زٔمیٖن۔ دوٚپ، مےٚ گژھِ اگر تۄہہِ خوف چھُو بہٕ چَمہٕ ترٛیش، تہٕ چٲنۍ ترٛیش۔ چوٚو نہٕ کِہیٖنۍ۔ تُلان بیٚیہِ دستہِ مُبارک۔ علی اصغر کر حجت تمام۔ کیٛازِ سُہ چھُکھ حجت خۄداے سُنٛد گوٚمُت۔ علی اصغر کٔر زبانہِ مُبارک نٮ۪بر۔ مگر ییٚلہِ زبانہِ مُبارک نٮ۪بر کٔرٕکھ، اَتھ حرکت کٔرٕکھ، فوجِ اشقیا چھُ زار زار پکان۔ فوجِ اشقیا چھُ زار زار پکان۔ بس عزیزو، ییٚتٮ۪ن چھُ اکھ وُچھ۔ کیٛازِ أسۍ چھِ وٕنکیٚس حسین سٕنٛدِ خیمس منٛز۔ واریاہو مُشکِلاتو چھِ، جانی مُشکِلاتن منٛز چھِ۔ تِمو چھِ التماس دُعا کوٚرمُت، وۄنۍ تہِ چھَم خبر کَرٕنۍ۔ اور واریاہ چھِ بیمار، یِمن مُشکِل چھُ علاج۔ أسۍ کَرو دُعا علی اصغر تہِ پاس۔ خۄدایا، یِم تہِ مُسلمان، یِم تہِ مومِن مُشکِلاتن منٛز، تِم کَرتَکھ آسان۔ یِہِنٛدۍ مُشکِلات کَرتَکھ آسان۔ بیمارن ہٕنٛدۍ مُشکِلات کَرتَکھ آسان۔ بیمارن کَرتَکھ صحت عاجل عطا۔ بیمارن کَرتَکھ صحت کامل عطا۔ سانٮ۪ن روحانی دادٮ۪ن کَرتَکھ دوا۔ جناب علی اصغر سٕنٛز نظر عنایت کَرتَکھ اَسہِ عطا۔ بس عزیزو، ختم کٔرِو مجلس۔ الحمدللہ، تۄہہِ ووتوٕ، مگر وۄنۍ ہیٚکِو نہٕ برداشت کٔرِتھ۔ چنانچہ ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام چھُ وننس پٮ۪ٹھ جناب علی اصغرن زبان مبارک نٮ۪بر کٔر۔ فوجس آو انقلاب، اَمہِ ساتہٕ چھُ وٕچھان انقلاب آو۔ صدا دیُتُن، "أین حرملہ؟ أین حرملہ؟ حرملہ کتہِ چھُ؟" امام حسین علیہ الصلوۃ والسلامس چھُ اصغر پچھِ اور بازوی مبارکس پٮ۪ٹھ چھُ جناب علی اصغر سُنٛد گردن مبارک۔ سرِ مبارک چھُس نا بازوی مبارکس پٮ۪ٹھ۔ مگر ییٚمہِ ساتہٕ حرملہ